قرآن پاک چھُ ما ییٚتٮ۪ن؟ چھا اتھس کیٛاہ؟ بلاے لگیا، زندے چھُ نفر۔ ییٚمِس سۭتۍ یہِ واقعہ گوٚو، 6 ؤری برونٛٹھ نی تٔمۍ پونٛسہٕ أکِس جایہِ بینکس پٮ۪ٹھ۔ سٲری بینکس منٛز چھِنہٕ ہِوی سٲری۔ ہِوی چھِنہٕ۔ خبر تٔمِس رِٹٲرن اوسا دۄیہِ دۄہہِ گژھُن کیٛاہ ہا، کِنہٕ یہِ اوسُس ہُہ گژھُن اورٕ یورٕ ٹرانسفر۔ تٔمۍ دِتۍ 2 لچھ رۄپیہِ۔ کیٛاہ؟ دوٚپنَس، یِم کٔرۍزیو جمع۔ تٔمۍ تھٲے چندس۔ آز چھُ کمپیوٹر سسٹم اور سٲری ما چھِ غلط؟ بینکس منٛز آسہِ اکھ غلط، سٲری بینک وٲلۍ ما چھِ ہِوی؟ سکوٗلس منٛز چھُ اکھ غلط، سٲری ما چھِ ہِوی؟ خبر تٔمِس ٹرانسفر اوسا گژھُن کیٛاہ، یہِ تہِ ٲس کورِ مۄہنیو بِچور، تٔمۍ تہِ تُل فٲیدٕ، تٔمۍ تھٲے چندس، تٔمۍ کٔرۍ جمع۔ أمِس لٔج 12 دۄہہِ پاے، مےٚ چھِنہٕ اکاونٹس پونٛسہٕ آمٕتۍ۔ آز گٔے 6 ؤری، کٔژ ؤری؟ 6 ؤریو پٮ۪ٹھ چھُ سُہ مُلٲزِم فالجہِ ہُنٛد مٔریٖض۔ کیٛاہ؟ 6 وُہٕرۍ دِتۍ تٔمۍ اوترٕ واپس تٔمِس پونٛسہٕ۔ 6 وُہٕرۍ آوُس وۄنۍ، مطلب، ٹارچر گوٚوُس نہ، فِکرِ توٚرُس، عقل آیَس ٹھِکانَس، مےٚ کُس یہِ بٮ۪مٲرۍ چھِ۔ اللہ تعالیٰ چھُ اَتھ پٮ۪ٹھ ژٔنٛڈ دِوان، مہ کٔرِو غریٖبَن لوٗٹھ۔ اولادَن چھُنہٕ فاقہٕ دِنۍ، ژٕ کَرناوُکھ عٲش آرام۔ ییٚمہِ دۄہ باسہِ مےٚ چھُنہٕ چندَس کِہیٖنۍ، مُفُتَن بیٚیہِ دۄہ دِس۔ قرض کر۔ رِشوت چھا ضروٗری رَٹُن؟ ژےٚ چھُتھ کوٚرمُت گرِکٮ۪ن عادت تٔمِس وایفہِ، without information fighting every time، ہمیشہِ پاین ایپل کھٮ۪نس۔ ہاں، یہِ چھا ضروٗری پاین ایپل کھیٛاوناوٕنۍ؟ یہِ چھا ضروٗری کیلہٕ کھیٛاوناوٕنہِ؟ بہٕ چھُس دپان، فاقہٕ دِ حرامس مہ دِ تھپھ۔ مسند احمدس منٛز چھُ رسول کریم صلی اللہ علیہ وسلم فرماو، ییٚمۍ 1 درہم تہِ حرامُک زٲنِتھ مٲنِتھ زن کرُن 36 لٹہِ پننہِ ماجہِ سۭتۍ بدکٲری۔ ژٕ چھُکھ لچھن ہٕنٛدۍ لچھ وُڈراوان۔ بیٚیہِ دَپان، مےٚ چھُ منسلوات۔ ڈرٛیٖم الیونس اکاونٹس ٹیٖن گژھان منسلوات۔ ہتا استغفر اللہ، بہٕ چھُس دَپان، چانہِ کھۄتہٕ 100 گُنہٕ بہتر چھُ یُس بوٗٹن پالِش کران، پتہٕ چھُ 200 رۄپیہِ دۄہس زینان، شےٚ بٲژ چھُس کالہٕ پگاہ کھٮ۪وان۔ حلال چھا؟ نبی صٲبن فرموو، الکاسب حبیب اللہ۔ اتھو سۭتۍ کماون وول خداے سُنٛد دوست، محبوب۔ جوانا، ییٖژاہ تھپہ لوٗٹی کرکھ، بے برکتی چھِ، اتھ چھُ نیران پونٛسہٕ زیادٕ ٹایم۔ حرامس چھُ عمر کم، حرامس چھُ ژنجہِ سۭتۍ، بٮ۪مارِ سۭتۍ۔ اللہ تعالیٰ دِیِن نجات۔ گریُک خاندار چھُ گرِکٮ۪ن تیوٗت عٲدی بناوان حرامُک، گرٕ والٮ۪ن، تِمن چھُس ونان، یہِ کتہِ اوٚنُتھ؟ نہ حظ، بکواس چھُ یکدم گژھان خراب کُنہِ ساتہٕ۔ نہ حظ، پٔرن تام چھُکھ روٚب کٕنناوان، چھا؟ کُنہِ ساتہٕ آسہِ ژےٚ 100 رۄپیہِ کٲنٛسہِ روٚٹمُت، ژےٚ ما چھے پَے 100س ہیٚیہِ رۄب 10 لَچھ؟ اللہ تعالیٰ دِیِن نجات۔ کیٛاہ دِیِن رۄب؟ نجات دِیِن رۄب۔